میانیو جوانو، بہٕ اوسُس عرض کران، حدیث پاک پیوٚو مےٚ یاد کہِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا آو اکھ صحابی، عرض کوٚرُن، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ژٕ فرماوکھ نا، حضور علیہ الصلوۃ والسلام ہٕنٛز زندگی مبارک چھِ، یعنی گرِ نٮ۪بر، اتھ چھِ سٲری واقف، اتھ چھِ سٲری واقف کہِ حضور علیہ الصلوۃ والسلام ہٕنٛدۍ معمولات کیٛاہ چھِ، ذکر و اذکار کیٛاہ چھِ، عبادت کیٛاہ چھِ، تَمِچ چھِ سٲری أسۍ واقف۔ مگر اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، اسہِ فرماوکھ نا کہِ گرس اندر کیٛاہ معمولات چھِ حضور علیہ الصلوۃ والسلام ہٕنٛدۍ آسان۔ أمِس صحابس اوس پننہِ جایہِ خیال کہِ حضور علیہ الصلوۃ والسلام یُتھُے گرٕ تشریف آسہِ نِوان، یہِ آسہِ مصلی بچھان، درود و اذکار، یہِ آسہِ مشغول روزان عباداتن منٛز۔ مگر عائشہ صدیقہ رضی اللہ تعالیٰ عنہا بیان کران، اے صحابی، اے صحابی رسول، ییٚلہِ حضور علیہ الصلوۃ والسلام گرٕ اندر تشریف تھاوان چھِ، میانیو جوانو، ییٚلہِ گرٕ اندر تشریف حضور علیہ الصلوۃ والسلام تھاوان چھِ، اے صحابی، حضور علیہ الصلوۃ والسلام یُتھُے گرٕ تشریف انان چھِ، یِم یِم کامہِ أسۍ کران چھِ، ہر کُنہِ کامہِ منٛز چھِ حصہٕ نِوان حضرت محمد عربی صلی اللہ علیہ وسلم۔ سون دُکھ تہٕ درد چھُ دوٗر کران حضرت محمد عربی صلی اللہ علیہ وسلم۔ اور اسہِ سۭتۍ چھُ مشغول روزان گِنٛدنس منٛز، اسنس منٛز جناب محمد عربی صلی اللہ علیہ وسلم۔ اے صحابی، مگر اکھ کتھ چھِ، ییٚلہِ حضور علیہ الصلوۃ والسلام گوشے مبارکن بانگ چھِ گژھان، بانگہِ ہٕنٛز آواز چھِ گژھان، یِژھ کیفیت چھِ حضور علیہ الصلوۃ والسلام ہٕنٛز گژھان کہِ یکدم چھُ حضور علیہ الصلوۃ والسلام کھڑا گژھان اور تمہِ آیہِ چھِ، تمہِ انداز چھِ کھڑا گژھان، زن نہٕ زانی حضور علیہ الصلوۃ والسلام اسہِ کِہیٖنۍ، اور پتہٕ چھِ وۄتھان تہٕ نیران چھِ مسجد نبویس منٛز نماز ادا کرنہٕ خٲطرٕ۔ تو میانیو جوانو، میانیو بزرگو، یہِ وٕچھِو تُہۍ حضور علیہ الصلوۃ والسلام، غمخوار پیغمبر حضرت محمد عربی صلی اللہ علیہ وسلم، یُتھُے یہِ آذان گژھان، عائشہ فرمان، اے صحابی، زن نہٕ اسہِ زانٲنی چھِ تمہِ وِزِ حضور علیہ الصلوۃ والسلام، اور آذان یُتھُے گژھان حضور علیہ الصلوۃ والسلام، یکدم چھِ کھڑا گژھان حضور علیہ الصلوۃ والسلام کمہِ باپتھ؟ صلات، یعنی نماز خٲطرٕ۔ اللہ تعالیٰ ہس کُن کرو دعا، پروردگارا، اسہِ تہِ یژھ سُہ، یُتھُے اسہِ آذان آسہِ گژھان، اسہِ تہِ گٔژھ تڑپ گژھٕنۍ، اسہِ تہِ گژھو یِہوٚے خیال کرُن کہِ چاہے أسۍ کمن کامٮ۪ن منٛز تہِ مشغول تہٕ مصروف آسو، یُتھُے آذان گژھان آسہِ، سٲنۍ کیفیت تہِ گژھِ یِتھَے پٲٹھۍ بدلٕنۍ۔ گویا أسۍ گژھو پنُن سُہ کاروبار یَلہٕ أتی ترٛاوٕنۍ تہٕ مگر نماز کُن آسو رجوع کران۔ اللہ تعالیٰ ہس کُن کرو دعا، پروردگارا، اسہِ دِ زیادٕ اتھ پٮ۪ٹھ روٗزِتھ عمل کرنُک توفیق۔ بہٕ اوسُس یہِ عرض کران کہِ یہِ کیٛاہ حضور علیہ الصلوۃ والسلام ہٕنٛدۍ معاملات کیٛاہ ٲسۍ۔